Assalamu alaikum wa rahmatullahi wa barakatuh. Welcome to my channel Paradise Kashmir at the rate of Altaf. Today I will make a vlog on the match. So today we have a nowgam match. So you can see my channel. I will show you the match. So subscribe to my channel. Come on. Let's see what happens. رضوانہ کیا چھو ونان تیار کدلس متعلق یات تھر تھر اچان چھ وری پرموشن اگر نفر چھ کنا چھ تھر نے کی بس بس تیت لا اله الا الله لا اله الا الله يا اوسا ٹاس دین اوس تھی کیا چھو کرو وین بیٹنگ ہے چلو شکریہ
اپوزِٹ ٹیٖم کے اوپنرس، کیٛاہ گژھیا سکور واپس؟ کیٛاہ گوٚو مٔلۍ صٲب؟ تۄہہِ ہوٗر میچ حظ ہوٗر میچ، مگر بیٹٕس مینو دیُت واریاہ اَصٕل، بالِنٛگ تہِ گٔے واریاہ اَصٕل اپوزِٹ ٹیٖمَن سۭتۍ. نیکٕسٹ ٹایم گِنٛدو أسۍ اِنشاء اللہ واریاہ کھۄتہٕ تہِ بیسٹ. بیٚیہِ چھِ کیٛاہ چھِ وَنان جُنید احمد میٖر ییٚمہِ پرٛایویٹ تہِ نی، مےٚ تہِ گِیُنٛد واریاہ اَصٕل، مےٚ کَرِ 7 اوٚورَن، بیٚیہِ بیٹٕس مین أمۍ کَرِ 8 اوٚورَن. سانہِ خٲطرٕ ہاڈ لَک، اِنشاء اللہ نیکٕسٹ ٹایم وی وِل پٕلے بیسٹ. اے سَر، ہے کیٛاہ چھِ آز، اَسہِ کیٛاہ چھِ آز کَرُن حظ ییٚتہِ؟ اَسہِ کیٛاہ چھُ کَرُن ییٚتہِ، کیٛاہ چھِ ریسٹورَنٛٹَس منٛز کیٛاہ چھِ اَسہِ کَرُن؟ چایہِ وٲلۍ سٕے ہے، اَسہِ کیٛاہ حظ کوٚر آرڈر سلمان صٲب؟ چِکَن کانتی، بیٚیہِ اوس بِریانی، بیٚیہِ ٲس چِکَن ٹِکا، بیٚیہِ اوس تھوڑا تندوٗری ہاف چِکَن، بیٚیہِ اوس بِریانی پَلیٹ 7، بیٚیہِ اوس سِپرِنٛگ بوتل 8، بیٚیہِ ٲس ڈِو بوتل 7، بیٚیہِ اوس مَسالہ ٹِکا 8، بیٚیہِ اوس افغانی چِکَن، بیٚیہِ اوس شورما 7. چینل کٔرِو سبسکرایب، باقٕے دِیِو اِجازت.